اور یِہُنٛد منہج کیٛاہ چھُ؟ از تام چھُ، اور ییٚتہِ پٮ۪ٹھ تہِ روزِ یِہوٚے منہج، اہل سنہ والجماعہ۔ اتھ منٛز چھِ تمام مکاتب فکر یِوان۔ اگرچہِ وٕنکیٚنس کینٛہہ لوٗکھ چھِ پانس لیکھان اہل سنہ والجماعہ، مگر سُہ چھُ بحیثیت تعارف آسان، مگر أسۍ چھِ سٲری اہل سنہ والجماعتس منٛز یِوان۔ چاہے اسہِ منٛز کانٛہہ حنفی بوے چھُ، چاہے اسہِ منٛز کانٛہہ مالکی چھُ، حنبلی چھُ، شافعی چھُ، یِم چھِ سٲری اہل سنہ والجماعتس منٛز یِوان۔ یِم چھِ اُمتس زٕے فریق بنیمٕتۍ بٔڑۍ، اکھ گوٚو اہل تشیع، بیٚیہِ گوٚو اہل سنہ، اہل سنہ والجماعہ۔ پتہٕ ییٚلہِ اہل سنہ والجماعتن منٛز تہِ چھِ پتہٕ فرقہٕ بندی، اہل تشیعن منٛز تہِ چھِ پنٕنۍ فرقہٕ بندی، مگر أسۍ وٕچھو اہل سنہ والجماعہ، یِمن ہُنٛد اعتقاد کیٛاہ چھُ صحابہ کرامن متعلق۔ اَسہِ چھُ سُے اعتقاد یُس اَسہِ اللہ تعالیٰ ہن، یہِ اُمت یۄس چھِ، یہِ چھِ اُمت وسط۔ اُمت وسط گوٚو، أسۍ چھِ پرٛٮ۪تھ کُنہِ چیٖزس وٕچھان درمیٲنی نظرِ۔ اُمت وسط گوٚو، أسۍ چھِ پرٛٮ۪تھ کُنہِ چیٖزس وٕچھان درمیٲنی۔ أسۍ چھِنہٕ نہ افراط کران، نہ چھِ أسۍ تفریط کران، نہ چھِ أسۍ کُنہِ چیٖزس بڑاوان، نہ چھِ أسۍ کُنہِ چیٖزس گھٹاوان۔ یُتھ چیٖز چھُ، تیُتھُے چھُ۔ یُتھ چیٖز چھُ، تیُتھُے کرو أسۍ تَتہِ تعریٖف، تعریٖفن لایق آسہِ ہا تہٕ تیُتھُے کروس۔ یا ذمس لایق آسہِ ہا، ذم تہِ کرہوس تِژٕے ہن، ییٖژ ہن تٔمِس منٛز۔ یِتھ پٲٹھۍ اَسہِ منٛز کٲنٛسہِ شخصس، مثال کے طور پر، کٲنٛسہِ چھُ کٲنٛسہِ شخصس سٕنٛدِ سۭتۍ دھوکہٕ لگان۔ مثال کے طور پر، کٲنٛسہِ چھُ لگان کٲنٛسہِ سٕنٛدِ سۭتۍ دھوکہٕ، پتہٕ چھُ سُہ تٔمِس مُتعلق واریاہ واریاہ الفاظ استعمال۔ سُہ چھُ دَپان، ہے، یہِ چھُ کٲفِر، یہِ چھُ ہُہ، یہِ چھُ، تہِ چھُنہٕ آسان وَنُن۔ اَسہِ چھِ تِژٕے ہن تٔمِس مُتعلق وَنٕنۍ، ییٖژ ہن تٔمِس منٛز خرٲبی چھِ۔ یہِ چھُ منہج اہل سنہ والجماعتن ہُنٛد، اَوَے چھِ اہل علم لیکھان، دَپان، اہل السنة والجماعة وسط في الصحابة۔ اہل السنة والجماعة چھِ صحابن متعلق وسطیت مانان۔ أسۍ چھِ وسطیت مانان بین الغلاة والجفاة۔ صحابہ کرامن متعلق چھِ زٕ فریق تِم، یِم زن کینٛہہ چھِ جفات، کینٛہہ چھِ غلات۔ غلات گٔے تِم لوٗکھ یِم زن صحابہ کرامن متعلق حد سے زیادہ تجاوز چھِ کران تعریفس منٛز، تعظیمس منٛز۔ کیٛازِ مےٚ ووٚن تۄہہِ وٕنۍ کہِ ییٚمہِ ساتہٕ تہِ اُمتس منٛز چھُ افراط و تفریط گژھان، تیٚلہِ چھِ تِم چیٖز وجوٗدس منٛز یِوان یِم أسۍ وٕنکیٚنس وٕچھان چھِ۔ اُمتس منٛز گٔے فرقہٕ بندی۔ یہِ کَمہِ سۭتۍ گوٚو؟ یہِ گوٚو افراط و تفریط سۭتۍ، یہِ گوٚو غلو کرنہٕ سۭتۍ۔ مثلاً أسۍ دِمو پننٮ۪ن عالمن، دِمو أسۍ واریاہ بوٚڑ بارٕ درجہٕ یُس نہٕ تِمن آسہِ، أسۍ چھِ غلو کران تیٚلہِ۔ یا بیٛاکھ دی پننِس عٲلمس واریاہ درجہٕ یُس نہٕ تٔمِس آسہِ درجہٕ، یہِ گوٚو غلو کرُن۔ بیٛاکھ چیٖز چھُ جفا، یَتھ جفا کرُن۔ جفا گوٚو ظُلُم کرُن۔ جفا گوٚو کہِ کٲنٛسہِ ہُنٛد درجہٕ گھٹاوُن۔ کٲنٛسہِ ہُنٛد درجہٕ۔ اَسہِ منٛز اگر کانٛہہ عٲلِم چھُ، أسۍ چھِنہٕ سُہ واریاہ واریاہ ہیوٚر کھالان درجس منٛز، یہِ چھُ غلو۔ اگرے کانٛہہ عٲلِم چھُ، أسۍ چھِنہٕ سُہ کِہیٖنۍ مانان، یہِ گوٚو جفا۔ یہِ چھِ دَپان، یہِ کُس گوٚو؟ یِتھَے پٲٹھۍ چھِ اُمتس منٛز چھِ غلات تہِ گٔمٕتۍ پٲدٕ، جفات تہِ گٔمٕتۍ پٲدٕ۔ اہل سنہ چھِ یِمن دۄن درمیان۔ نہ چھِ أسۍ غلاتو منٛز، نہ چھِ أسۍ جفاتو منٛز۔ تہِ کیٛاہ گوٚو؟ تہِ گوٚو فلا یغلون فیہم، أسۍ چھِنہٕ غلو کران تِمن منٛز کِہیٖنۍ۔ صحابہ کرام یِم تہِ آسن تِم، تِمن چھِ أسۍ سارنٕے وَنان کہِ الصحابۃ کلہم عدول، صحابہ چھِ سٲری عدل، تِم چھِ سٲری با اعتبار، با وثوق۔ مگر أسۍ کرو نہٕ کٲنٛسہِ مُتعلق، أسۍ دِمو تٔمِس تیُتُے درجہٕ یوٗتاہ تٔمِس چھُ۔ حد سے تجاوز کرو نہٕ أسۍ تِہنٛدِس درجس منٛز۔ یِتھے پٲٹھۍ چھِ بیٛاکھ فریق چھُ، تِم چھِ جفات۔ جفات مطلب گوٚو کہِ تِم چھِ کٲنٛسہِ صحابیس مُتعلق تٔمۍ سُنٛد درجہٕ گھٹاونٕچ کوٗشِش کران۔ یِتھ پٲٹھۍ از چھِ حضرت معاویہ سۭتۍ کران لوٗکھ۔ کینٛہہ لوٗکھ چھِ کُنہِ نظریہس پٮ۪ٹھ پکان، کینٛہہ لوٗکھ چھِ یوٗٹیوٗب بوزان، کینٛہہ لوٗکھ چھِ، مطلب، پرنہٕ کرنہٕ ورٲیی، علم حٲصِل کرنہٕ ورٲیی، تلمذ حٲصِل کرنہٕ ورٲیی چھِ پتہٕ تِم یوٗٹیوٗبس پٮ۪ٹھ بوزان کٲنٛسہِ ہُنٛد درس اور امہِ پتہٕ چھِ تِم لاگان حضرت معاویس پٮ۪ٹھ أنٛگٕج تُلٕنۍ۔ اور یِتھے پٲٹھۍ حضرات صحابہن پٮ۪ٹھ أنٛگٕج تُلٕنۍ، أنٛگُشت نُمٲیی کرٕنۍ۔ یِم چھِ جفات۔ اس لیے یِم زن اہل افراط تہٕ تفریط چھِ، اہل سنہ والجماعت چھِ امہِ منٛز نٮ۪بر، تِم چھِ تتھ درمیانس منٛز۔ تِم کیٛاہ درمیانس منٛز چھِ؟ نمبر 1 چھُ، مثلاً دپان، ومن مذہب اہل السنہ والجماعہ، صحابن متعلق چھُ اہل السنہ والجماعتن یہِ اعتقاد، الکف عما شجر بینہم۔ الکف عما شجر بینہم گوٚو کہِ یہِ کینٛژھا صحابہٕ صٲبن متعلق گوٚو، یعنی پننِس دورس منٛز اگر تِمن کُنہِ پٮ۪ٹھ مشاجرہ گوٚو، یعنی کانٛہہ جھگڑٕ گوٚو، کانٛہہ تنازٕ گوٚو، کانٛہہ اختلاف گوٚو، اَسہِ چھُ حُکُم، أسۍ کرو کف۔ کف مطلب گوٚو أسۍ رُکو، أسۍ تھاوو پنٕنۍ زبان کنٹرولس منٛز، پنٕنۍ زبان تھاوو کنٹرول۔ اَسہِ کیٛاہ